عربی میں کچھ واکیہ بولنے کا پریاس کر رہا ہوں۔ مودی صٲب، وۄنۍ آوُے چونُے سوال کڑنہٕ زِ ژےٚ اوسُے یَوٕ ووٚنمُت زِ مےٚ چھِ عربی سانگ یاد۔ تَلا بوزا مےٚ تہِ، بہٕ تہِ بوزٕ۔ تملي حبيبي مختار لك إلي علي. تۄہہِ وٕچھِو گۄڈٕنٮ۪تھ ییٚمِس کُن، یِم گٔے تِم اِنسان یِمن نہٕ رۄپیہِ 10 چھُ پنُن پان تہِ یِوان پرٛزناونہٕ کِہیٖنۍ۔ دَپان زَنہِ ہُنٛد خوف چھُ یوٗتاہ لُکن، یوٗتاہ لُکن، مٲنۍ تو تُہۍ وٕنکیٚس چھُ جنٛگلہٕ کِس بادشاہس تہِ اُہُنٛد خوف۔ اگر نہٕ یقیٖن چھُ، وٕچھ تو تُہۍ یہِ ویٖڈیو کلِپ۔ چلو، وۄنۍ کرو أسۍ تٔمِس فنکار سٕنٛز کتھ، ییٚمِس زن ناو چھُ جنابِ ببر شیر صٲب۔ ببر شیر صٲب، تھٲیتو تشریٖف تہٕ بوٗزتو سٲنۍ سوال۔ سوال نمبر چھُے ژےٚ گۄڈٕنیتھٕے، آز چھُ 27 جنوری تہٕ یہِ دۄہ کیازِ چھُ یِوان مناونہٕ تہٕ بیٚیہِ کیٛاہ چھُ یتھ دۄہس پٮ۪ٹھ آمُت کرنہٕ تہٕ بیٚیہِ کیٛاہ چھِ یتھ دۄہس ونان؟ 26 جنوری ہے، ریپبلک ڈے ہے، 77 واں۔ 77 ماں کیٛاہ تامَتھ اوٗرۍ پوٗرۍ، کیٛاہ وَنان کیٛاہ ژٕ اوٗری پوٗری؟ تو میں ان کا مبارکباد دے رہا ہوں۔ اللہ تعالیٰ پورے جموں کشمیر کے لوگوں کو صحت سلامت رکھے، اللہ تعالیٰ ان کو خوشحال رکھے، اللہ تعالیٰ ان کو جو بے چینی ہے، بے قراری ہے، ٹینشن ہے، یہ اللہ تعالیٰ ان کو دور کرے۔ چلو، وۄنۍ چھِ أسۍ اپیل کران جنابِ عمر عبداللہس۔ عمر عبداللہ سٕنٛدِ خٲطرٕ چھِ اَسہِ نِش کینٛہہ شٲعری۔ بوٗزتو عمر عبداللہ صٲب، سٲنۍ شٲعری کیٛاہ ٲس۔ عمر عبداللہ صٲب، تھٲیتو تشریٖف، تھٲیتو کَن تُہۍ مےٚ کُن، بوٗزتو میٛانہِ شٲعری کِژھ چھِ۔ عمرٕ درٛاو وۄنۍ ییٚتہِ پانہٕ ٹوٗرِس، أسۍ تھٲیِکھ وانٛگٕج ووٗرِس پٮ۪ٹھ۔ پانٛژِ دۄہہِ شیٖن تُلُکھ ییٚتہِ وۄنۍ سڑکن، أسۍ کٔرِکھ دربٕدر عمرن لو۔ عمرو نیرہو وۄنۍ أسۍ چکرس، اَسہِ کھسُن چھُ ٹریکٹرس پٮ۪ٹھ۔ پاورس وۄنۍ ییٚتہِ گژھان چھِ وٹہٕ، یہِ ٲس اَسہِ بٔڑ بلاے پٮ۪ٹھٕ تہٕ لو۔ چلو عمر صٲب، بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار زِ ژےٚ آسی میٛانہِ یِم ڈایلاگ زٕ ترٛےٚ پسنٛد آمٕتۍ۔ زِ اگر تۄہہِ سارنٕے پسنٛد آوٕ، تیٚلہِ چھُو یہِ لایک تہٕ شیئر کرُن۔ اگر یوٗٹیوٗبس پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ چھُ تَتہِ چینل میٛانہِ سبسکرایب کرُن، بیٚیہِ چھُ لایک تہٕ شیئر تہٕ کمنٹ ضروٗر کرُن۔ اگر تُہۍ پیجس پٮ۪ٹھ وٕچھان چھِو، تیٚلہِ چھُ لایک تہٕ شیئر تہٕ بیٚیہِ چھُ تۄہہِ فالو ضروٗر کرُن۔ چلو، مِلو بیٚیہِ کُنہِ مۄنٛگرِس پٮ۪ٹھ، توٚتَتھ تام چھُ تۄہہِ السلام علیکم۔